Auzubillahi mineşşeytanirracim. Bismillahirrahmanirrahim. Dated Shurah She Sas Aku. Subject Urdu. Class 7th. Topic 3 कहानियाँ. Page number 67. Question number 4. डाठियो बच्चों आज सोन मौजू आज सोन सबक 3 कहानियाँ सबकुक सवाल नंबर 4 पेज नंबर 67 पेज नंबर 67 सफ़र नंबर 67 सवाल सोन छो मंदरजा झेल लफ्ज़ों से जुमले बनाइए यानी कि यम जना बनकन के लफ्ज़ से दित यमन अस बनावन जुमला लफ्ज़ छु आसान आके खोत ज़्यादा हरफ ये गलावन शिवन तम छु बनावन लफ्ज़ मिसाल वनो अस अगर अस गलाओ लाम तो बे गो लब की बे गो कब यानी आज वना दुहरफी जोड़ दुहरफी लफ्ज़ इथे कनित अगर 3 हरफ अस रलाओ 4 हरफ रलाओ मिसाल अस रलाओ सीन कीफ वाव तो लाम गो सुकूल यानी ये सीन अस पढ़ो कीफ पढ़ो वाव पढ़ो तो लाम यम गए हरफ हरफ तहजी यमन वनान रूफी तहजी यमन अस वनान छ येले हम पाने रलान छ हम छ अख लफ्ज़ अक बनावन तो लफ्ज़ छ वजूदस मज हरफन हंदे रलावन सहित हरफ इकट्ठे करने से तो येली यम लफ्ज़ पानवन रलान छ तो यम छ अक जुमला अक बनावन यानी जुमला अक छ वजूदस मज यवान यानी सेंटेंस वनान छ मिसाल अस वनो अस लिखित ये किताब पेठन जालिम यानी ये छ ज़ाय अलिफ लाम तो मीम गो जालिम यानी ये बने साने खत लफ्ज़ इथे पट ब्याख लफ्ज़ बज़रग बे जे रेत गाव गो बज़रग तो अस यम लफ्ज़ तित कनित अकिस सीक्वेंसस मज अख तरतीब अख यमन दिन कि अस जुमला अख बनाउन अस अख सेंटेंस अख बनाउन युस मानेदार गछ आसुन तो बे गछ अस ये लफ्ज़ तथ सेंटेंसस मज तथ जुमलस मज यून यानी यह लफ्ज़ गछ तथ जुमलस मज अस यून तो सु जुमला गछ आसुन मानेदार तथ जुमलस गछ कह माने आसुन तथ जुमलस गछ कह मकसद आसुन यानी सु जुमला गछ कह कथ असे वनुन यानी तथ मज गछ कह मामले तमे आय आसुन कि तथ गछ कह मतलब आसुन तो तेल हेको अस वनित कि सोन लफ्ज़ युस जना अस लफ्ज़ इस्तेमाल जुमलस अंदर करन ओस तेल हसे छु ये सही अगर तथ जुमलस पत माने द्राव न कि तमेक मतलब गो तेल छन अस लफ्ज़ सही पट इस्तेमाल कोरमुत के तो तुय थयु ख्याल कि गोडनुक लफ्ज़ सोन जालिम ठीक यानी अस पोर पन्ने सबकस अंदर कि जालिम हस तस वनान युस बिला वजह युस बेगुनाह युस पन्नन बाकी समाजस मज रोजन वालन लुकन सहित या बाकी हैवान सहित बेगुनाह बेवजह हंग मंगस मज कन जुल्म आस करन ज्यादती आस करन तमन सतावन आस तमिश वनान जालिम युस पत कन पुरु तो यह लफ्ज़ जालिम अस वो इस्तेमाल करन तो अस पुर पन्नस तथ सबकस अंदर कि युस बादशाह ओस सह हसा ओस जुल्म की वजह बदनाम सह हसा ओस जुल्म की वजह बदनाम चूँकि अगर अस यह चीज़ पन्नस दिमागस अंदर तस्वुर थाओ यह चीज़ बे ब्रोंट कुन पकनाओ अस हेको लिखित कि बादशाह बहुत जालिम था सो बादशाह हसा ओस वारिया जालिम सह हसा ओस जुल्म करान सह हसा ओस पन्नस अवामस पन्नस रियास यह सा ये सतावन तिमन पे ओस ज्यादती करान तो इतकिन द्राव अस किताब अंदर सो सबक तमे सबक मज ये लफ्ज़ तो बे पे अस बे याद कि यह जालिम कतनस ओस अस पत कन सबकस अंदर इस्तेमाल गुमुत तो बे कोर अस ये जालिम लफ्ज़ पन्ने जुमलन इस्तेमाल और जुमला तो बने अस मानेदार कि बादशाह बहुत जालिम था बादशाह से ओस वारिया जालिम तो इथे पे अस ब्याख लफ्ज़ बुज़र्ग ठीक
تو یہ بزرگ کرو ات کن استعمال کہ بزرگ بہت ہی رحم دل تھا، بزرگ بہت ہی رحم دل تھا. تو اتھے پہ بیاکھ لفظ اک عزت، ہمیں اپنے بزرگوں کی عزت کرنی چاہیے. اس پہ پنن بزرگن ہنز، پنن زٹھن ہنز، پنن عالمن ہنز، پنن تمن دیندارن ہنز یمن اللہ تعالیٰ سن عابد آسن، عبادت کرن ول آسن، تہذ پزِ اس عزت تو احترام کرن. ٹھیک. تو کانٹا بیاکھ لفظ، یعنی اس پوڑ یہ پت کن یہ لفظ یت پنس سبقس اندر، بچے کے پاؤں میں کانٹا چھپ گیا تھا. تمس بچہ سندس کھورس اندر اوس یہ سا یہ سہ کنڈ یہ سا یہ گومت، یعنی تمس اوس سہ کنڈ کھورس اندر ژامت. ٹھیک. تو بیاکھ لفظ چاٹو بچو زخم. کیا چھو؟ زخم. امیر آدمی نے بچے کے زخم پر پٹی باندھی. تم امیر انسانن اس زن تپر کن پکان اوس تب لکٹس بچہ سندس تر زخمس پہ کر تم پٹی باندھن، یعنی تم کوڑ تمس سہ نبر اور تم پتہ گنس پٹ، یعنی بنڈیج کورنس. ٹھیک. بیاکھ لفظ اس نیک دل. ٹھیک. تو یہ نیک دل لفظ تہ پور اس پتہ کن امیر بڑا نیک دل تھا. ات پہ درو اس معنی تہ پنس جملس تو بی پیو اس سبقک سو یہ سا جملہ تہ یاد زن اس پتہ کن پور. تو بیاکھ اس خواب. محنت کرنے کے بغیر انسان کو کامیابی کے خواب نہیں دیکھنے چاہیے. یعنی محنت کرنے بغیر پزِ نہ أکِس اِنسانس پزِ نہ اَسہِ یہ توقع کرُن کہ أسۍ کیٛاہ گژھو کامیاب. یعنی محنت کرن چھ سانہِ کامیابی خاطر ضروری. محنت کرنے کے بغیر انسان کو کامیابی کے خواب نہیں دیکھنے چاہیے. محنت کرنے بغیر پزن نہ اَسہِ کامیابی ہند، کامرٲنی ہند، ترقی ہند خواب وٕچھِنۍ کینٛہہ. یعنی اَسہِ چھِ گۄڈٕ محنت کرٕنۍ، پتہٕ ہٮ۪کو أسۍ یہ پننہِ جایہِ اُمید تھٲیِتھ کہ أسۍ سپدو کامیاب، أسۍ گژھو پانس ایگزامس منٛز پاس، أسۍ نِمو اصل پٲٹھۍ نمبر تیٚلہِ ییٚلہِ أسۍ ٹاٹھیو بچو وٕنکٮ۪نس محنت کرو، مشقت کرو، پننس سبقس سۭتۍ لۄیہِ گۄے تھاوو، پننس یتھ کتابہِ سۭتۍ یہ سا یہ وابستگی تھاوو، پنٕنۍ کتاب پرو، تیٚلہِ تھاوو أسۍ یہ اُمید کہ انشاء اللہ تعالیٰ یُس بٕتھِ ایگزام نِنہٕ وول آسہِ، یُس سٲنۍ زندگی آسہِ تتھ منٛز آسہِ اَسہِ کامیٲبی. أسۍ گژھو زندگی ہندس پرٛٮ۪تھ کُنہِ مرحلس منٛز کامیاب، مگر تمہِ خٲطرٕ شرط کہ أسۍ گژھو محنت کرن وٲلۍ آسٕنۍ. لہذا لیوٚکھ اَسہِ محنت کرنے کے بغیر انسان کو کامیابی کے خواب نہیں دیکھنے چاہیے. تو اتہِ آو اَسہِ لفظ کہ خواب گوٚژھ یُس خواب لفظ اوس یہِ کوٚر اَسہِ پننِس جملس استعمال. یِتھے پٲٹھۍ چھُ بیاکھ لفظ جنت، یعنی کہ اَسہِ چھِ مسلمانن اتھ چیٖزس پٮ۪ٹھ یقیٖن کہ ییٚلہِ انسان نیک کام کرِ، ییٚلہِ اللہ تعالیٰ سٕنٛز عبادت کرِ، ییٚلہِ أکِس بیٚکِس اکار بکار یی، ییٚلہِ پننٮ۪ن ہمساین سۭتۍ، پننٮ۪ن دوستن سۭتۍ، پننٮ۪ن رشتہٕ دارن سۭتۍ نیک سلوٗک کرِ، نیک ورتاو کرِ، ییٚلہِ رٕژ کامہِ کرِ، اصل کامہِ کرِ، تیٚلہِ چھُ اللہ تعالیٰ یہِ چیٖز ییٚمہِ چیٖزُک وعدٕ دِوان کہ بہٕ ہسا کرٕ پننس بنٛدس یہ سا یہِ مرنہٕ پتہٕ جنت عطا. یعنی جنت چھُ سُہ چیٖز اَسہِ چھُ اتھ پٮ۪ٹھ یقیٖن تہٕ اَسہِ چھِ اتھ پٮ۪ٹھ یہ سا یہِ پژھ کہ اللہ تعالیٰ ہسا چھُ ٲخرتس اندر تِمن انسانن جنت عطا کران یِم زن رٕژ کامہِ کرن. تہٕ لہذا یہ لفظ چھُ اَسہِ ییٚتہِ آمُت کہ جنت لفظ کٔرِو سا تُہۍ جملس اندر استعمال. تو أسۍ لکھو نیک کاموں پر اللہ اپنے بندوں کو جنت عطا فرماتا ہے. کہ یم لُکھ، یم انسان نیک کامہِ کرن، ہمسایس، رشتہٕ دارس، یارس، دوستس اکھ أکِس اکار بکار یِن، مشکلاتن منٛز اکار بکار یِن، تہٕ تِمن انسانن چھُ اللہ تعالیٰ ٲخرتس منٛز جنت عطا کران. تہٕ لہذا چھُ یی چیٖز کہ یہ سا ضروٗرت کہ أسۍ کرو پانہٕ ؤنۍ اکھ أکِس سۭتۍ اکار بکار یِنُک سلیٖقہٕ پانس اندر پٲدٕ، تہٕ بیٚیہِ کرو پانے کٲم. یہِ تہِ چھِ رٕژ کٲم. یعنی اَسہِ چھُ پننس علمس سۭتۍ، پننس سبقس سۭتۍ یہ سا یہِ وٕنکٮ۪نس وابستگی تھاونٕچ زیادٕ ضروٗرت. تہٕ یہِ چھِ اللہ تعالیٰ سٕنٛز عبادتھٕے کہ اگر انسان پنٕنۍ کٲم اصل پٲٹھۍ کرِ، خۄش اسلوٗبی سان کرِ، پننہِ کامہِ اندر دھوکہٕ دہی کرِ نہٕ کینٛہہ، یُس طٲلبہِ علم آسہِ یہِ پرِ تعلیٖم، یہِ چھُ اللہ تعالیٰ سُنٛد بٔڑ بارٕ عمل. تہٕ اتھ پٮ۪ٹھ تہِ کرِ اللہ تعالیٰ اَسہِ یہ سا یہِ ٲخرتس اندر رحم اور اَسہِ گژھِ اللہ تعالیٰ رٲضی. تہٕ مےٚ چھُ اُمید کہ تُہۍ کٔرِو یہِ سبقن اصل پٲٹھۍ یاد، یہِ سوال ہن لیکھِو پننہِ کاپی پٮ۪ٹھ، تہٕ بیٚیہِ کٔرِو یہِ سوال یاد، بیٚیہِ کٔرِو کوٗشش پٔتِم تہِ پرنٕچ، تہٕ باقٕے یُس زن برونٛٹھ کُنتھ چھُ انشاء اللہ سُہ پرو أسۍ بیٚکِس یہ سا کلاسس اندر. تہٕ وٕنکٮ۪نس بِہِو تُہۍ تہِ اللہ تعالیٰ سوال تہٕ باقٕے وسلام.